اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ کلاس 4 تہٕ subject mathematics, chapter number 6, The Junk Seller چھُ ٹاٹھیو بچو اَسہِ آز چیپٹر۔ پیج نمبر کڑو أسۍ ٹاٹھیو بچو 75۔ یہِ the junk seller ٹاٹھیو بچو، جنک سیلر، جنک چھِ وَنان ٹاٹھیو بچو یُس زَن گَرَن منٛز تِم پرٛٲنۍ چیٖز چھِ اَسہِ آسان، یِم نہٕ اَسہِ ضوٚرَتھ یِوان چھِ، یعنی خراب یِم گٔمٕتۍ چھِ آسان ٹاٹھیو بچو، تِم چھِ أسۍ پَتہٕ أتی کٕنان ٹاٹھیو بچو۔ تہٕ ییٚتٮ۪تھ چھِ یِہوٚے، Junk Seller, have you ever met a kabadi wali, a woman who sells junk? This is a true story told by Karan, who has a junk shop in Patna. ٹاٹھیو بچو، دَپان تۄہہِ چھوا بوٗزمُت زانٛہہ کبیٖرا والی مُتعلِق، یُس اَکھ زٔنۍ اَکھ ٲس، سۄ ہسا ٲس جنک کٕنان۔ دَپان یہِ ہسا چھِ پوٚز دٔلیٖل اَکھ، یُس زَن سُہ زٔنۍ، یُس سٹوری ٹولڈ باے کرن، یعنی یہِ چھِ کرنٕنۍ دٔلیٖل ؤنمٕژ، who has, ییٚمِس زَن جنک شاپ اوس پٹنہ ٹاٹھیو بچو۔ پٹنہ چھِ اَکھ جاے ٹاٹھیو بچو، تٔتی اوس أمِس سُہ جنک شاپ ٹاٹھیو بچو، دُکان۔ یہِ چھِ وَنان دٔلیٖل پَنٕنۍ، I studied in a Hindi medium school in my village. بہٕ ہسا ٲسٕس ہِندی میٖڈیَم سکوٗلَس منٛز پَران ٹاٹھیو بچو۔ ہِندی چھِ زبان، یِتھ پٲٹھۍ اَسہِ اُردو چھِ یا کٲشُر چھِ، یِتھَے پٲٹھۍ ہِندی، یعنی ہِندی میٖڈیَم زبان سکوٗلَس منٛز ٲسۍ پَران۔ My father wanted girls to study like boys. دوٚپ، میون مول اوس یَژھان کہِ کورِ گژھن کَٹٮ۪ن ہٕنٛدۍ پٲٹھۍ پَرُن۔ I loved Hindi and science. دوٚپ، مےٚ ہسا اوس پَسنٛد ہِندی تہٕ science, but I hated maths. مگر میتھ اوس مےٚ، میتھ سۭتۍ ٲس مےٚ نفرت۔ وَنان یہِ ٹاٹھیو بچو پَنٕنۍ دٔلیٖل۔ Today maths is most useful for my work. دَپان، مگر آز ہسا یُس بہٕ کٲم کران چھِ، جنک سیلر چھُس بہٕ، تہٕ مگر مےٚ ہسا چھِ میتھٕے آز زیادٕ ضوٚرَتھ لگان پننہِ کامہِ منٛز۔ I could never imagine this in school. مےٚ ٲس نہٕ سکوٗلَس منٛز پَتہ کہِ میتھ لگہِ مےٚ یوٗت ضوٚرَتھ ٹاٹھیو بچو۔ پَتہٕ چھِ وَنان یہِ، what about you? تُہۍ کیٛاہ چھِو یَژھان، تُہۍ کیٛاہ چھِو وَنان؟ Do you also find maths difficult? تۄہہِ چھا باسان math difficult? What is the most difficult thing in your maths book? ٹاٹھیو بچو، اگر دَپان ڈِفکَلٹ چھُ باسان میتھ، تیٚلہِ ؤنِو سا کُس چیٖز چھُ میتھَس منٛز تۄہہِ وۄکھٕ باسان چھُ؟ What do you think is the easiest lesson? یعنی تۄہہِ کُس سہل لیسن چھُ باسان؟ سُہ لیکھِو ٹاٹھیو بچن۔ سہل لیسن، سہل کُس چھُ تۄہہِ میتھَس منٛز باسان، یَتَتھ لیکھِو تُہۍ۔ یُس وۄکھٕ چیٖز تۄہہِ باسان، سُہ چھُ لیکھُن تۄہہِ یَتَتھ ٹاٹھیو بچو۔ تہِ آسہِ تۄہہِ پانَس پَے ٹاٹھیو بچو، اَسہِ کیٛاہ چھُ سہل باسان، وۄکھٕ کیٛاہ چھُ باسان، سُہ لیکھِو تُہۍ پانَے۔ اَمہِ پَتہٕ کَڑو أسۍ پیج نمبر ٹاٹھیو بچو۔ پیج نمبر 76 پٮ۪ٹھ پَکو أسۍ ٹاٹھیو بچو۔ پَتہٕ چھِ وَنان یہِ، when I was young, لۄکٕٹ ٲسٕس بہٕ، my father died in an accident. یہِ چھِ دَپان، ییٚلہِ ہسا لۄکٕٹ ٲسٕس، مےٚ ہسا مول کیٛاہ، مول ہسا موٗد مےٚ ایٚکسِڈٮ۪نٛٹَس منٛز۔ یہِ چھِ وَنان یہِ کبیٖرا والی۔ So my mother worked as a servant in some houses. دَپان، میٛٲنۍ مٲج، یہِ چھِ وَنان پَتہٕ، میٛٲنۍ مٲج ہسا ٲس کیٛاہ، یعنی کٲم کران، یعنی گرن منٛز نوکری کران ٹاٹھیو بچو، یعنی کامہِ کران باقین گرن منٛز۔ تَتہِ ٲس پَتہٕ پونٛسہٕ زینان، یُس زَن اَسہِ لگان ٲسۍ۔ We had a difficult time. دوٚپ، اَسہِ ٲس پٮ۪وان واریاہ مُشکِلات تُلُن۔ I had to leave school after class 8. ییٚلہِ بہٕ ٲٹھمہِ ٲسٕس پَران، مےٚ پیوٚو سکوٗل ترٛاوُن۔ I wanted to study more. بہٕ ٲسٕس دَپان، بہٕ ٲسٕس یَژھان سٮ۪ٹھاہ پَرُن بیٚیہِ۔ But my mother got me married. مےٚ ہسا کوٚر مٲلۍ، ماجہِ کوٚرُن خانٛدر۔ چھِ وَنان کبیٖرا والی پَنٕنۍ دٔلیٖل ٹاٹھیو بچو۔ پَتہٕ چھِ وَنان، my husband's family lived in mud house. میون زَن کٲشِر پٲٹھۍ، میٛٲنۍ یِم، ییٚتہِ مےٚ خانٛدر کوٚرُکھ، میٛٲنۍ خانٛدار سٕنٛز فیملی یُس زَن ٲس خانٛدار، تِمن اوس میٚژِ ہُنٛد مکان۔ His two brothers and his sisters did not go to school. تٔمِس ٲسۍ زٕ بٲے تہٕ بیٚیہِ بیٚنہِ، تِم ٲسۍ نہٕ سکوٗل گژھان کینٛہہ۔ تہٕ he had a tea stall. تٔمِس ہسا اوس چایہِ دُکان اکھ، یہِ چاے یَتھ پٮ۪ٹھ ٹاٹھیو بچو کٕنان چھِ۔ اَسہِ چھُ وَنُن، find out how much for a cup of tea. Ask people and find out cost of cup of tea. ٹاٹھیو بچو، یَتھ چھُ اَسہِ وَنُن، at a tea stall، یعنی چایہِ دُکان چھُ لۄکُٹ مۄکُٹ چایہِ دُکان آسان ٹاٹھیو بچو، یعنی تَتہِ کۭتِس ٹایم چھُ گژھان اکھ کپ چاے، اکھ کپ چاے ٹاٹھیو بچو، تَتہِ چھِ گژھان آز رۄپیٖز 20 ٹاٹھیو بچو۔ یَتھ لیکھِو تُہۍ، لیکھِو 20 رۄپیٖز، رۄپیٖز 20 ٹاٹھیو بچو۔ ایٹ ہوٹل، یعنی یُس بوٚڑ ہاے فاے ہوٹل چھُ آسان ٹاٹھیو بچو، تَتہِ چھِ 50 رۄپیہِ تہِ چایہِ کپ گژھان، یعنی 50 رُپیٖز تَتہِ گژھان بٔڑِس ہوٹلَس پٮ۪ٹھ ٹاٹھیو بچو۔ تہٕ اَسہِ چھُ وَنُن، if a person who runs a tea stall earns rupees 300 in a day، ٹاٹھیو بچو، دَپان یُس سا لۄکُٹ مۄکُٹ اکھ چاے دُکان وول آسہِ ہا، چاے یُس کٕنان آسہِ، اگر ہسا دۄہَس زینہِ 300 رۄپیہِ، کٔژ رۄپیہِ؟ 300 rupees in a day. اَسہِ چھُ وَنُن، how much will he earn in 10 days؟ ٹاٹھیو بچو، تیٚلہِ چھُ وَنُن اَسہِ 10 دۄہَن کٔژ رۄپیہِ زینہِ سُہ، 10 دۄہَن کٔژ رۄپیہِ زینہِ؟ یَتھ ہٮ۪کو أسۍ لیکھِتھ ٹاٹھیو بچو، یعنی 1 ڈے، یعنی رُپیٖز أرن 1 ڈے چھُ ٹاٹھے بچو، سُہ گوٚو 300 رۄپیہِ۔ یعنی دۄہَس زینان کٔژ رۄپیہِ ٹاٹھے بچو؟ 300 رۄپیہِ۔ اَسہِ ووٚن 10 دۄہَن، أسۍ کَرو 300 اِنٹُو 10۔ کیٛاہ چھُ کَرُن اَسہِ؟ 300 اِنٹُو 10، یعنی 300 چھُ کَرُن اَسہِ ٹاٹھے بچو 10 سۭتۍ ضرب، ملٹِپلاے، تہٕ اَتہِ نیرِ اَسہِ ٹاٹھے بچو اَمیُک آنسَر۔ أسۍ کَرو 10 زیٖروز آر گوٚو 0 ٹاٹھے بچو، 10 زیٖروز آر گوٚو بیٛاکھ 0، یَتھ تام بیٚیہِ 0، یعنی 10 زیٖروز آر 0 لیوٚکھ مےٚ یَتھ بیٚیہِ 0، 10 زیٖروز آر 0 لیوٚکھ مےٚ بیٚیہِ 0۔ پَتہٕ گوٚو 10 تھرٛیٖز آر کیٛاہ گوٚو ٹاٹھے بچو؟ 30، یعنی 3 ٹٮ۪نٕز گٔے 30 ٹاٹھے بچو۔ گوٚو تَمہِ مطلب اَتہِ کیٛاہ درٛاو جواب اَسہِ؟ وَنٕز، ٹٮ۪نٕز، ہنٛڈرَنٛڈٕز، تھاوزَنٛڈٕز۔ گوٚو تَمہِ مطلب گوٚو سُہ زینہِ کوٗتاہ ٹاٹھے بچو؟ 3000۔ کۭتیٛاہ؟ اگر کانٛہہ چایہِ دُکان چلاوان ٹاٹھے بچو، دۄہَس زینان چھِ 300 رۄپیہِ، تہٕ 10 دۄہَن کٔژ رۄپیہِ زینہِ سُہ ٹاٹھے بچو؟ 3000 رۄپیہِ، یعنی 3000 رُپیٖز۔ کوٗتاہ زینہِ؟ 3000 رُپیٖز ٹاٹھے بچو۔ پَتہٕ چھُ وَنان اَسہِ بیٛاکھ، اینڈ اِن اے مَنتھ، یعنی رٮ۪تَس کوٗتاہ زینہِ ٹاٹھے بچو؟ اَسہِ ووٚن تیٚلہِ رٮ۪تَس کوٗتاہ زینہِ ٹاٹھے بچو؟ أسۍ کَرو تَتَتھ کَرو، تۄہہِ چھُ کَرٕنۍ کٲم ٹاٹھے بچو، تۄہہِ چھُ 300 کَرُن ضربہِ کیٛاہ؟ 300 ضربہِ کَرُن 30۔ کیٛاہ چھُ کَرُن؟ 30 ٹاٹھے بچو۔ تہٕ یَتَتھ تہِ ہیٚکِو تُہۍ کٔرِتھ ٹاٹھے بچو یِتھ پٲٹھۍ، 30 زیٖروز آر گوٚو 0، 30 زیٖروز آر 0، 30 زیٖروز آر بیٚیہِ 0 ٹاٹھے بچو۔ 30 تھرٛیٖز آر کیٛاہ گوٚو؟ یعنی 3 تھٔٹیٖز کٔژ گٔے؟ یعنی 30 کَرو أسۍ ترٛیٚیہِ پھِرِ ٹاٹھے بچو کیٛاہ؟ ایڈ، یا تھٔٹیٖز کَرو 3 سۭتۍ ضرب، 3 تھٔٹیٖز آر گوٚو ٹاٹھے بچو 90۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ 90، یعنی 90، 90۔ گوٚو 3 تھٔٹیٖز آر گوٚو 90 ٹاٹھے بچو۔ تَمہِ مطلب أسۍ لیکھو یَتَتھ کوٗتاہ درٛاو اَسہِ آنسَر؟ وَنٕز، ٹٮ۪نٕز، ہنٛڈرَنٛڈٕز، تھاوزَنٛڈ۔ گوٚو 9000 برابر 9000 رُپیٖز۔ گوٚو تَتہِ درٛاو اَسہِ 9000 رُپیٖز۔ کوٗتاہ درٛاو اَسہِ؟ یَتھ لیکھوس رٮ۪تَس ہسا زینہِ سُہ کوٗتاہ؟ یعنی 9000 رُپیٖز۔ ٹھیٖک چھا ٹاٹھے بچو؟ تہٕ یِتھے پٲٹھۍ چھُ، how did you get the answer discuss، یعنی اَسہِ کِتھ پٲٹھۍ کوٚر آنسَر، تہِ ووت تۄہہِ سَمجھ ٹاٹھے بچو۔ تہٕ پَتہٕ یِتھے پٲٹھۍ چھُ اَسہِ برونٛٹھ پَکُن ٹاٹھے بچو۔ I thought of starting my own business، دَپان یہِ ہسا ٲس یَژھان کہِ بہٕ ہسا کَرٕ ہا پَنُن بِزنِس سٹاٹ وۄنۍ۔ I thought I should open a bangle shop or tailor shop، دَپان بہٕ ہسا ٲسٕس یَژھان بہٕ ترٛاوٕ ہا کٔرۍ دُکان، نَتہٕ ترٛاوٕ بہٕ سٕژٕ دُکان۔ بٹ ماے انکل، یُس زَن پیٚتٕر اوس مےٚ، تٔمۍ ووٚن مےٚ، ژٕ ترٛاو سا کیٛاہ؟ جنک شاپ، یعنی ژٕ ترٛاو یِہوٚے جنک شاپ ترٛاو ژٕ ٹاٹھے بچو۔ In 2001, my brother, in 2001, my mother-in-law and I opened a junk shop. We took a loan of rupees 8000 for a shop. ٹاٹھے بچو، دَپان 2001 منٛز ہسا اوس مےٚ، میٛانہِ ماجہِ، ماے مدر اِن لا، مدر اِن لا چھِ وَنان ٹاٹھے بچو ہَش۔ اَسہِ ہسا I open, اَسہِ ہسا ترٛوو جنک شاپ۔ وی ٹُک، اَسہِ ہسا یہِ دَپان اَسہِ ٲسۍ نہٕ پونٛسہٕ کینٛہہ، اَسہِ ہسا کوٚڑ لون۔ کیٛاہ کوٚڑ؟ لون ہسا کوٚڑ ٹاٹھے بچو۔ تہٕ اَمہِ پَتہٕ پَکو أسۍ بیٚکِس پیجَس پٮ۪ٹھ ٹاٹھے بچو، پیج نمبر 76 پٮ۪ٹھ۔ تَمہِ پَتہٕ چھُ وَنُن، find out what is loan۔ لون کیٛاہ گوٚو ٹاٹھے؟ لون چھُ ٹاٹھے بچو أسۍ بینک پٮ۪ٹھ رۄپیہِ اَنان اور تَمہِ پَتہٕ چھِ تِم ٹاٹھے بچو پَتہٕ پٮ۪وان تَتھ یورٕ علاوٕ پونٛسہٕ بَرٕنۍ۔ اگر کانٛہہ مِثال 10,000 رۄپیہِ کَڑِ ٹاٹھے بچو، تَتھ چھُ پٮ۪وان اِنٹرٛسٹ آسان بَرُن یورٕ پَتہٕ سۭتۍ ٹاٹھے بچو۔ تہٕ تٔتھۍ چھِ أتی لون وَنان، بینک پٮ۪ٹھ قرضہٕ اَنان چھِ ٹاٹھے بچو، بَزَم ہٮ۪وان banks. Have you ever heard of someone taking a loan for what؟ ٹاٹھے بچو، دَپان تۄہہِ چھُ آسان بوٗزمُت لون چھِ کَڑان؟ اگر تۄہہِ بوٗزمُت آسہِ تیٚلہِ لیکھِو یَتھ یَس۔ فار what, اگر تۄہہِ ٹاٹھے بچو بوٗزمُت آسہِ کیٛاہ کیٛاہ لون چھُ، ویسے تہٕ بوٗزمُت آسہِ، KCC لون چھُ آسان، ہاوسِنٛگ لون چھُ آسان، یِتھے پٲٹھۍ کار لون چھُ، کانٛہہ چھُ گٲڑۍ کَڑان، سُہ لون کَڑان، کانٛہہ چھُ مکان بَناوان، مکان بَناونہٕ خٲطرٕ لون۔ آز چھُ لون لونُے گوٚمُت یَتھ سۭتۍ سۭتۍ ٹاٹھے بچو۔ تۄہہِ آسہِ بوٗزمُت، یہِ تۄہہِ بوٗزمُت آسہِ، یَتھ تُہۍ لیکھِو سُہ۔ How much لون، سُہ کوٗتاہ لون کوٗتاہ کوٚڑمُت چھُس، پَتہٕ کوٗتاہ بوٚر تٔمۍ واپَس ٹاٹھے بچو، یہِ تہِ ہیٚکِو تُہۍ پَتہ کٔرِتھ۔ Haria and Bapu wanted to buy a hand cart for rupees 300۔ ٹاٹھے بچو، ہریا تہٕ باپوٗ یِم ٲسۍ زٕ نفر، یِم چھِ ہینٛڈ کارٹ ریٹ ٹاٹھے بچو، یِم ہسا ٲس ریٹ کٔژ؟ یعنی 300 رۄپیَن۔ یہِ چھُ وَنان ہریا، I have taken loan، یہِ چھُ وَنان مےٚ ہسا کوٚڑ لون، تَتھ چھُ 300 ٹاٹھے بچو، 300 فرام بینک، یعنی 300 کٔڑۍ یِم بینک پٮ۪ٹھ ٹاٹھے بچو۔ In 6 months I want to pay 51 rupees every month۔ تہٕ بہٕ ہسا اوسُس بَران کیٛاہ، 6 رٮ۪تَن کوٚڑ مےٚ لون ٹاٹھے بچو، وَنان بہٕ ہسا اوسُس پرٛٮ۪تھ رٮ۪تہٕ بَران 51 رۄپیہِ، یعنی 51 رُپیٖز۔ یہِ چھُ بیٛاکھ یورٕ باپوٗ، یہِ چھُ وَنان مےٚ ہسا کوٚڑ لون 300 رۄپیہِ، مےٚ ہسا فرام چنالی لال۔ تہٕ أمۍ کوٚڑمُت چھُ بینک، أمۍ تہِ چھُ لون ٹاٹھے بچو کوٚڑمُت۔ چنانی لال چھُ اَتہِ کوٚڑمُت چھُ أمۍ لون۔ تہٕ آفٹر 6 منتھس ٹاٹھے بچو، مےٚ ہسا بٔرۍ 6 ریٚتۍ کۭتیٛاہ؟ یہِ چھُ وَنان، مےٚ بٔرۍ 300 رۄپیہِ، 300 رۄپیہِ شیٚیہِ ریٚتۍ ٹاٹھے پٲٹھۍ، ہُہ چھُ وَنان، بہٕ اوسُس رٮ۪تہٕ پَتہٕ رٮ۪تہٕ بَران 51 رۄپیہِ۔ اَسہِ ووٚن ٹاٹھے بَچو، کٔمۍ کۭژاہ رۄپیہِ بَرِ ٹاٹھے، یعنی کٔمۍ بوٚر زیادٕ؟ Who has to pay back more, Hari or Bapu? یعنی زیادٕ پونٛسہٕ کَس پیٚیہِ ٹاٹھے بَچو بَرُن؟ ٹاٹھے بَچو، یِم باپوٗ سُنٛد چھُ اَسہِ اورٕ ہٲیِتھ، أمۍ ہسا بٔرۍ کۭتیٛاہ؟ 300 رۄپیہِ ٹاٹھے بَچو۔ یعنی أمۍ بٔرمٕتۍ چھِ 300 رۄپیہِ۔ ہُمۍ چھِ بٔرمٕتۍ ٹاٹھے بَچو پرٛٮ۪تھ رٮ۪تہٕ، یعنی أمۍ چھِ بٔرمٕتۍ پرٛٮ۪تھ رٮ۪تہٕ 51 رۄپیہِ، یعنی 51 رُپیٖز۔ أسۍ کَرو 51 رُپیٖز ضربہِ کَرو 6 ٹاٹھے بَچو۔ کیٛازِ شیٚن رٮ۪تَن چھِ أمۍ بوٚرمُت ٹاٹھے بَچو، یعنی 51س کَرو أسۍ 6 سۭتۍ ضرب، اَتہِ نیرِ اَسہِ پانَے أمۍ کوٗتاہ چھُ بوٚرمُت، أمۍ کوٗتاہ چھُ بوٚرمُت۔ 6 ones are گوٚو 6 ٹاٹھے بَچو، 6 fives are، 6 ones are گوٚو 6، لیوٚکھ مےٚ یَتھ 6، 6 fives are گوٚو 30 ٹاٹھے بَچو۔ گوٚو تَمیُک مطلب أمۍ کوٗتاہ چھُ بوٚرمُت؟ وَنٕز، ٹٮ۪نٕز، ہنٛڈرنٛڈ، گوٚو 306 چھُ أمۍ بوٚرمُت ٹاٹھے۔ گوٚو زیادٕ کٔمۍ بوٚرمُت چھُ ٹاٹھے بَچو؟ ہُمۍ چھُ بوٚرمُت 300، أمۍ بوٚرمُت 306، گوٚو 306 گوٚو زیادٕ ٹاٹھے بَچو۔ گوٚو تَمیُک مطلب یِم چھِ بوٚرمُت تیٚلہِ، ہریان چھُ بوٚرمُت تیٚلہِ زیادٕ، یَتھ لیکھو أسۍ ہریا سُنٛد ناو۔ یِتھَے پٲٹھۍ پَکو بیٚکِس پیجَس پٮ۪ٹھ أسۍ ٹاٹھے بَچو۔ پَتہٕ چھُ وَنان یہِ ٹاٹھے بَچو، People laughed and teased me about our work. ٹاٹھے بَچو، لوٗکھ ہسا ٲسۍ مےٚ کیٛاہ، یہِ چھِ وَنان، لوٗکھ ٲسۍ مےٚ کَتھٕ کَران، بیٚیہِ ٲسۍ اَسان۔ They called it گندا کام، تِم ٲسۍ وَنان، یہِ ہسا چھِ گنٛدٕ کٲم، a dirty business، یہِ ہسا چھُنہٕ اَصٕل بِزنِس، کیٛازِ، مطلب، پرٛٲنۍ چیٖز ٹاٹھے بَچو یِم کٕنٕنۍ نا، یِم ہیٚنۍ، ہاں، یِم نہٕ کُنہِ لَگان نا۔ یِتھ پٲٹھۍ آسان چھُ ٹاٹھے بَچو، تۄہہِ چھِ، مطلب، گَرِ یِم تِم گاڑِ وٲلۍ یِوان چھِ، پَتہٕ چھِ تِمَن پرٛانہِ کِتاب کٕنان، پرٛٲنۍ ٹیٖن کٕنان، بوٗٹھ کٕنان، باقٕے چیٖز، یعنی تہٕ تِم، تٔتھۍ چھِ وَنان ٹاٹھے بَچو جنٛک۔ تہٕ یہِ لوٗکھ ٲسۍ دَپان، لوٗکھ ٲسۍ مےٚ اَتھ کَتھٕ کَران، اَسان ٲسۍ یِم۔ But I did not think so، بہٕ اوسُس نہٕ یِمَن سَنان کینٛہہ۔ I knew، مےٚ اوس پَتہ، I knew this idea would work، مےٚ اوس پَتہ یِم آیڈیا یعنی یِم کامہِ ہٕنٛز۔ Now we have a پَکا، اَسہِ ہسا کٔر محنت، آز ہسا چھِ پَکہٕ مکان اَسہِ، یعنی اَصٕل مکان۔ بیٚیہِ ہسا چھِ اَسہِ اِلیکٹرسِٹی تہِ چھِ اَسہِ، تمام فرٛج تہِ چھُ، ٹی وی تہِ چھُ، گیس سٹوو تہٕ my husband's brother, sister and also my daughter go to، آز ہسا چھِ میٛٲنۍ خانٛدار سٕنٛدۍ بیٚنہِ بٲے، تِم تہِ ہسا سکوٗل گژھان، بیٚیہِ ہسا چھِ مےٚ پَنٕنۍ بَچہِ تہِ، تِم تہِ ہسا سکوٗل گژھان، کوٗر اَکھ چھِ مےٚ۔ پَتہٕ چھِ وَنان، I have nine rickshaws, nine rickshaws of my own۔ ٹاٹھے بَچو چھُ وَنان، مےٚ ہسا ہیٚتۍ پَتہٕ کٔژ؟ نَو رِکشا۔ رِکشا چھِ آسان ٹاٹھے بَچو ترٛےٚ ٹٲر وول اَکھ سایکل اَکھ آسان، تَتھ پٮ۪ٹھ چھِ سوارِ ساران نٮ۪برٕ ٹاٹھے بَچو، تَتھ چھِ وَنان رِکشا۔ تہٕ دوٚپُن، مےٚ ہسا چھِ آز نَو رِکشا۔ کٔژ چھِم؟ نَو، nine۔ I give the rickshaws on rent، بہٕ ہسا چھُس کِرایَس پٮ۪ٹھ دِوان ٹاٹھے بَچو۔ Each rickshaw، دَپان پرٛٮ۪تھ کُنہِ رِکشاہَس ہسا دۄہَس بہٕ 20 رۄپیہِ زینان۔ تہٕ on Sunday I do not take any money from them۔ البتہ آتھوارِ دۄہ چھُس نہٕ ہٮ۪وان بہٕ تِمَن پونٛسہٕ کینٛہہ۔ پَتہٕ چھُ وَنان یہِ، How much does Karan earn from nine rickshaws in a day؟ ٹاٹھے بَچو، دَپان کَرَن، تُہۍ ؤنِو سا، کَرَن کوٗتاہ زینہِ نَوَن رِکشاہَس اِن اے ڈے؟ اگر ٹاٹھے بَچو أکِس رِکشاہَس چھِ 20 رۄپیہِ زینان، کٔژ رۄپیہِ؟ تۄہہِ چھُ وَنان نَوَن رِکشاہَن، یعنی ناین رِکشاہَس کٔژ رۄپیہِ زینہِ؟ ٹاٹھے بَچو، یَتھ کٔرِو سیوٚدُے 20 ضربِ 9، تَتہِ نیرِ تۄہہِ پانَس جواب، سُہ لیکھِ یَتھ ٹاٹھے بَچو۔ تہٕ یِتھَے پٲٹھۍ پَکو برونٛٹھ ٹاٹھے بَچو۔ How did it you did، یعنی کِتھ پٲٹھۍ کوٚر اَسہِ؟ باے مَلٹِپلیکیشن ٹاٹھے بَچو۔ تُہۍ لیکھِو اَسہِ، سُہ کوٚر 9 اِنٹُو 20، تہٕ تَتہِ درٛاو اَسہِ آنسَر ٹاٹھے بَچو۔ But I find it easier، یعنی بیٛاکھ طریٖقہٕ چھِ اَسہِ، but for 10 rickshaws we will get، دَپان اگر ہسا 10 رِکشا آسَن ٹاٹھے بَچو، 10 رِکشَن کوٗتاہ زینہِ؟ 200 رۄپیٖز۔ تہٕ ناین رِکشَن کوٗتاہ زینہِ؟ تَتھ چھُ کَرُن کٲم ٹاٹھے بَچو، 200 چھُ والُن کوٗتاہ؟ وَن رِکشا، یعنی 200 چھُ والُن اَکہِ رِکشاہُک، یعنی قۭمَتھ ٹاٹھے بَچو، سُہ چھُ لیکھُن یَتَس، سُہ گوٚو 20 رۄپیٖز ٹاٹھے بَچو یَتھ لیکھُن، 200 وٲلۍ تو 20، تَتہِ نیرِ جواب سیوٚدُے 180 ٹاٹھے بَچو، سُہ ہیٚکِو یَتھ لیکھِتھ تُہۍ۔ تہٕ think of some other ways to do it، یعنی بیٛاکھ طریٖقہٕ چھُ اَتھ ٹاٹھے بَچو، تُہۍ کٔرِو سیوٚدُے کیٛاہ؟ 20 اِنٹُو 9، تَتہِ نیرِ تۄہہِ آنسَر ٹاٹھے بَچو۔ تہٕ یِتھَے پٲٹھۍ چھُ ٹاٹھے بَچو بیٚیہِ تہِ یَتھ کوسچن ٹاٹھے بَچو۔ تہٕ پیج نمبر چھُ بیٛاکھ، پیج نمبر 80۔ تہٕ in a week how much does our Karan earn from one rickshaw ٹاٹھے بَچو؟ تۄہہِ چھُ وَنُن اگر دۄہَس أکِس رِکشاہَس ٹاٹھے بَچو کٔژ رۄپیہِ زینان؟ أکِس رِکشاہَس چھِ دۄہَس زینان 20 رۄپیہِ، تۄہہِ چھُ وَنان ہفتَس کوٗتاہ زینہِ، 7 ڈیز کوٗتاہ زینہِ أکِس رِکشاہَس؟ ٹاٹھے بَچو، مےٚ چھُ اُمید تۄہہِ آسہِ سَمجھَس آمُت، یہِ کوسچن کٔرِو تُہۍ پانَے۔ أتھۍ سۭتۍ خۄدا حافظ۔